ییٚلہِ حضرت زلیخا ہن نظر ترٲو حضرت یوسف علیہ الصلوۃ والسلامس کُن، أمِس گٔے پننہِ جایہِ وۄنۍ واریاہ خیالات، أمِس آیہِ پننہِ جایہِ وۄنۍ واریاہ خیالات۔ اکہِ دۄہ چھُ یِہوٚے یوسف علیہ الصلوۃ والسلام أمِس بُلاوان۔ زلیخا دوٚپنس، اے یوسف میانہِ غلامہٕ، تلا یوٗرۍ وَل۔ ییٚلہِ اندر ژاے، دۄنوَے چھِ خلوتس اندر، جلوتس اندر، مگر أمۍ چھُ ایمان اوٚنمُت کس پٮ۪ٹھ؟ یہِ چھُ پیغام دِنہِ آمُت اُمتس، یہِ چھُ پیغام دِنہِ آمُت پننِس اُمتس۔ اے میانیو جوانو، میانیو عزیزو، پننِس حُسنس پٮ۪ٹھ کٔرۍزیو نہٕ ناز کینٛہہ۔ تِمن ماجن، تِمن میانٮ۪ن بیٚنٮ۪ن چھُ یہِ پیغام، یِم پننِس حُسنس پٮ۪ٹھ ناز کرن، مگر یِہوٚے حُسن چھِ غلط استعمال کران، یِہوٚے حُسن چھُ بازرٕچ زیٖنت بنان، یِہوٚے حُسن چھُ مارکیٹٕچ زیٖنت بنان۔ کبھی اس حسن کی تم کبھی کبھی خدا کی قسم ناز نہ کرنا۔ اگر تجھے حسن دیکھنا ہی ہے تو یوسف علیہ السلام کا حسن دیکھو۔ زلیخا چھِ یورے ونان یوسف علیہ السلامس، اے یوسف، مےٚ سۭتۍ کر غلط، مےٚ سۭتۍ کر گناہ۔ یوسف علیہ السلام ووٚتھُس، دوٚپنس، نہ نہ، یہ کام مجھ سے نہیں ہوگا۔ دلیل ون، وجہ۔ دوٚپنس، میرا رب مجھے دیکھ رہا ہے۔ میون خدا چھُ مےٚ وٕچھان، میون رب چھُ مےٚ وٕچھان۔ یہِ چھَنہٕ جٲیز کٲم کینٛہہ، یہِ چھِ ناجٲیز کٲم، یہِ چھِ گۄناہ گٲری ہٕنٛز کٲم، یہِ چھِ بے حیٲیی ہٕنٛز کٲم۔ فرماوان زلیخا ؤژھٕس، اے یوسف، اگر تو نہیں مانے گا، میں چلاؤں گی تجھ پہ، تہمت ڈالوں گی، تجھے جیل بھی ہو سکتی ہے۔ یوسف علیہ السلام ووٚتھُس، اے خاتون، جیل جانا پسند کروں گا، لیکن یہ گناہ کبھی نہیں کروں گا۔ اے میانیو جوانو، میانیو عزیزو، یہِ چھُ اورٕ زور کران، یوسف علیہ السلام چھُ یورٕ منع کران۔ یوسف علیہ السلام ووٚتھُس، اے زلیخا، اگر نہٕ وۄنۍ میٲنِس خدایہِ سُنٛد حیا چھُے، کم از کم یِمن پننٮ۪ن خداین ہُنٛد تہِ کر حیا۔ یوسف علیہ الصلوۃ والسلامن ہُنٛد تقویٰ، پرہیزگٲری، خوف خدا، رب کائناتس آیہِ عمل ییٖژاہ پسند، ییٖژاہ پسند، ییٖژ پسند، جس یوسف کو مصر کا غلام بنا دیا گیا تھا، رب نے اسی یوسف کو مصر کا بادشاہ بنا ڈالا۔ کیٛاہ بنووُن؟ کتھ بُنیادس پٮ۪ٹھ؟ تقویٰ اختیار کر، تقویٰ کر اختیار۔ رب چھُ دپان، چانہِ رزقُک ذمہٕ دار چھُس بہٕ پانے۔ ییٚلہِ ژےٚ تقویٰ یی، تقویٰ اِن the sense, ییٚلہِ ژٕ کھوژکھ کٔمِس؟ کمہِ آیہِ کھوژکھ؟ جلوتس منٛز تہِ تیُتھُے، ژےٚ کانٛہہ وٕچھان چھُے، مگر سُہ چھُے ژےٚ۔ یہِ تھٲیزِ ژٕ خیال أزکہِ پٮ۪ٹھ۔ أتھۍ سورہ یوسفس اندر فرماوان ذاتِ پاکہِ حضرت، فرماوان، انسانس کُس چھُ گۄنہن پٮ۪ٹھ کران آمادٕ؟ کُس چھُس کران؟ نہ۔ ان النفس لامارۃ بالسوء۔ قرآن کریم کران بیان۔ دپان شیطان گوٚو پتہٕ، گۄڈٕ چھُے ژےٚ پننُے نفس۔ شیطان سٕنٛز کٲم چھِ، گۄڈٕ کُس چھُے؟ بزرگانِ دیٖنو کُس مور گۄڈٕ؟ اتھ ووٚن علمدارِ ملکِ کشمیرن، نفژی کوٚڑُس أٹی أٹی، نفژی کوٚرُس پشیمان، نفس چھُے مدہوش عقل ژٹی، نفس ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ ییٚمۍ نفس کوٚر کنٹرول، سُہ کوٚت ووت؟ لامکان۔ أسۍ ییٚلہِ مسجدن منٛز چھِ یِوان، اَسہِ چھُ گۄڈٕ یِنہٕ برونٛٹھ وَنان مٲلۍ حضرات، ہتہٕ حض مولوی صٲب، از حض پوٚرُتھ مٲلِس ماجہِ پٮ۪ٹھ واز۔ مےٚ دوٚپمَس، کیٛازِ؟ مالیا دٔلیٖل؟ دوٚپُن، بچہِ گٔے روگردان، یِم چھِنہٕ وۄنۍ بوزان یورُک، نہ چھِ یِم سمجھٲنی یورُک، نہ چھِ یِمن سٲنۍ بوٗلی سمجھ تران۔ مےٚ دوٚپ، مالیا، مٲلِس ماجہِ پٮ۪ٹھ پرو گۄڈٕ پتہٕ واز، گۄڈٕ پرے بہٕ ژےٚ واز، ژےٚ کم حقوٗق چھی پننِس اولادس پٮ۪ٹھ؟ ژےٚ اپنٲوتھا تِم حقوٗق؟ ژےٚ دِتتھا تِم حقوٗق پننِس اولادس کِنہٕ نہ؟ ژٕ کیٛازِ چھُکھ أمِس پننِس اولادس کلیم؟ گۄڈٕ کٔمِس چھِ ذمہٕ دٲری؟ امہِ پتہٕ چھِ ذمہٕ دٲری کٔمِس؟ تاجدار علیہ الصلوۃ والسلام فرماوان، دپان، مٲلِس چھِ پننِس اولادس پٮ۪ٹھ ترٛےٚ حق۔ کٔژ؟ از بوٗزوا؟ نیٖزیو یِمن کتھن، کٔرزیو پننٮ۪ن دِلن منٛز جاے، پتہٕ وٕچھزِ مےٚ چھا یِم ترٛےٚ حق پننِس اولادس دِتمٕتۍ کِنہٕ؟ بہٕ چھُس دپان، بچہِ کیٛازِ چھُنہٕ فرما بردار بنان؟ مالیا، گۄڈنیُک حق چھُے، فرمووُے جناب محمد رسول اللہ۔ یہِ حدیث امام بیہقین رحمت اللہ تعالیٰ علیہ شعب الایمانس اندر۔ اتھ حدیثس چھِ راوی حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ، بیٚیہِ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، یِم کران روایت، دپان فرمو جناب حضرت محمد، فرمون، من ولد له ولد فليحسن اسمه۔ تاجدار علیہ السلام فرماوان، وقتہٕ کِس مٲلِس، اے مالا، گۄڈنیُک حقا چھُے پننِس اولادس پٮ۪ٹھ، ژٕ کر پننِس اولادس رُت ناو۔ کیٛاہ کرُس؟ یہِ کٔمِس حق؟ مٲلۍ کھیوٚو یہِ حق گۄڈَے، وۄنۍ چھُنہٕ مول کران ناو۔ اگر نہٕ مالیا پتہ آسی بہٕ کُس ناو کرٕ، تیٚلہِ ووٚنُے قرآنِ پاکن، دوٚپنَے، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر نہٕ مالیا ژےٚ علم آسی، پتہ آسی، تیٚلہِ ہا کٔرزِ عٲلمن کُن رجوع، تِمنٕے ہا ؤنۍزِ مےٚ زاو اولاد، بہٕ کیٛاہ ناو کرٕ پننِس اولادس۔ ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن فرمو، دوٚپُن، وقتہٕ کہِ مالا، ییٚلہِ پننِس اولادس ناو کرکھ، یہِ ناو ہا کٔرزٮ۪س پیغمبرن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ۔ کمن پٮ۪ٹھ؟ نتہٕ کٔرزٮ۪س صحابن ہٕنٛدٮ۪ن، نتہٕ کٔرزٮ۪س بزرگانِ دیٖنن ہٕنٛدٮ۪ن۔ مگر میانہِ جوان، نہ چھِ از پیغمبرن ہٕنٛدۍ ناوٕے یِوان تھاونہٕ، نہ چھِ بزرگانِ دیٖنن ہٕنٛدۍ ناوٕے یِوان تھاونہٕ، نہ چھِ صحابیاتن ہٕنٛدۍ ناو یِوان بچین تھاونہٕ۔ از کیٛاہ، از چھِ انٹرنیٹس پٮ۪ٹھ میون جوان گژھان، پتہٕ یہِ یہوٗدۍ ناو چھا، نصرٲنی ناو چھا، یہِ بٹہٕ ناو چھا، یہِ بیٚیہِ کانٛہہ ناو چھا، أمِس چھنہٕ امہِ ناوٕچ میٖنِنٛگ تہِ پتہ آسان، أمِس چھنہٕ امہِ ناوٕچ کٕہٕنۍ تہِ خبر آسان۔ ییٚلہِ یِہوٚے بچہِ بالغ گژھان گژھان چھُ گژھان، اللہ اکبر کبیرا، أمِس چھُ امہِ ناوُک اثر ضروٗر آسان۔ تاجدارن فرمو، ناوُک اثر چھُ ضروٗر بچس منٛز۔ اس لیے مٲلِس پزِ گۄڈٕنیتھ پننِس بچس کیٛاہ کرُن؟ دوٚیِم فرمووُکھ، وأدبه، دوٚپنَے مالیا، دوٚیِم ہا دیٖزِ پننِس بچس ادب۔ کیٛاہ دیٖزٮ۪س؟ دوٚیِم دیٖزِ پننِس بچس اخلاق، دوٚیِم دیٖزِ پننِس بچس کردار۔ مگر از حض چھُ سُہ دور چلان میانہِ جوانا، یتھ دورس ووٚن علمدارن، تیٚلہِ مالہِ آسن تِتھی کیرٕ ٹنٛگ ژوٗنٛٹھۍ پپنٲے۔ ہتا ماجہِ کورِ پانہٕ ؤنۍ اتھ واس کران دۄہ دٮ۪ن بران غٲرن سۭتۍ۔ از نا چھنہٕ ماجہِ پٮ۪وان بٔنۍ کرٕنۍ، از نا کورِ بنان نصیحتٕے کرٕنۍ، کیازِ موج چھس پٔتۍ کِنۍ سپورٹس۔ ژےٚ کیٛاہ گوٚے؟ ژٕ چھُکھ أمِس کورِ کران روب۔ از روٗد پرٛون زمانہٕ، از چھُ نوٚو زمانہٕ۔ وٕچھ فلٲنۍ سٕنٛز کوٗر، سۄ کِتھ پٲٹھۍ چھِ نیران، ژٕ چھُکھ أمسٕے کورِ کران۔ یہِ چھا صحیح؟ گوٚو موج چھِ سپورٹ کران کتھ منٛز؟ بے حیٲیی کرنس منٛز۔ یہِ چھا صحیح؟ دوٚپنس، اس گھر کو آگ لگی ہے گھر کے۔ أسۍ ہے خطا کھالو تہٕ کٔمِس؟ أسۍ ہے ونو تہٕ مسلم زایے ماجن لٔگۍ پتہٕ رسمو۔ سنت چھِ سٲری مشران ژٕے وَن۔ پھیران یِم ماجہِ سانہِ۔ زنہٕ کٲفرن شرم و حیا چھُ ژلان، ژٕے وَن۔ دوٚیِم حق کیٛاہ فرمووُے تاجدارن؟ دوٚپنَے مالا، دوٚیِم حقا چھُے پننِس اولادس پٮ۪ٹھ أمِس ہیٚچھناوُن رُت ادب۔ گوٚو یہِ ادب کتہِ میلہِ اولادس؟ مٲلِس۔ تہٕ ییٚلہِ مول وَنٮ۪س گوٚبرا یا گوٚے زیُٹھ پیٚتٕر، أمِس ہا ٲسۍ سلام۔ مگر مولوی چھُس وَنان، أمِس پیٚترَس سۭتۍ کٔرۍزِ نہٕ کَتھ۔ مےٚ دِزِ معٲفی۔ موج چھِ بَران کورِ کَن، ہَتَے یہِ چھے پیٚتٕر، اور نَے ٲسۍ زِ نہٕ گژھان۔ اور گوٚو ژَٹان کُس رِشتہٕ نِش؟ مول تہٕ موجی۔ تاجدارَن فرموو، رِشتَن دِیِو کیٛاہ؟ تھزر۔ رِشتَس دِیِو تھزر، مگر ژٕ کیٛاہ چھُکھ؟ رِشتہٕ ژھٕنان ژٔٹۍ ژٔٹۍ۔ منع کوٚر جناب محمد۔ گوٚو تاجدار علیہ السلام فرماوان، پننِس بچس دی مول کیٛاہ؟ رُت ادب۔ پننِس بچس دی موج کیٛاہ؟ رُت ادب۔ پننہِ کورِ دی پنٕنۍ موج رُت اخلاق۔ یہِ فرمو جناب محمد رسول اللہ۔ ترٛیٚیِم حق فرمو جناب محمد رسول اللہ۔ فرمونَے، فَإِذَا بَلَغَ فَلْيُزَوِّجْهُ۔ دوٚپنَے مالو، ییٚلہِ یہِ اولاد ژےٚ بالغ گژھِ، کیٛاہ گژھِ؟ أمِس کر کیٛاہ؟ کیٛاہ کرُس؟ تَلہ وَن ییٚمِس بُزرگَس، دَپُس، ژےٚ کر چھُتھ خانٛدر کوٚرمُت؟ دَپان، بہٕ اوسُس تَمہِ دۄہ یُتُے، ییٚلہِ مےٚ مٲلۍ ماجہِ چھُ کیٛاہ کوٚرمُت؟ بُزرگَن وَن، یِمَن سارنٕے بُزرگَن ؤنۍ زِ، دَپٮ۪س، تۄہہِ کر چھُو خانٛدر کوٚرمُت؟ دَپہِ، مٲلۍ ماجہِ چھُ اَسہِ تَمی دۄہ خانٛدر کوٚرمُت، ییٚلہِ أسۍ بالغ۔ یہِ چھا صحیح؟ پرٛٲنۍ ٲسۍ صحیح، پرٛٲنۍ ٲسۍ، مگر ژےٚ چھُے وَنان پرٛٲنۍ ٲسۍ غلط۔ مےٚ دوٚپمَے نہ، پرٛٲنی ٲسۍ پکان حدیثس تحت۔ اسہِ آو حدیث، اسہِ آو قرآن، اسہِ آو دیٖن برونٛٹھ کنہِ، مگر أسی چھِ دیٖن پران، أسی چھِنہٕ دیٖنس پٮ۪ٹھ پکان۔ پرٛٲنۍ ٲسۍ بوزان کمٕے، یوٗت واز اوسا؟ ادٕ ہفتہٕ پتہٕ ہفتہٕ گژھِ پتہٕ پروگرام، مسجد پتہٕ مسجد گژھِ پروگرام، تیٖژ کتہِ ٲس مولوین فرصت؟ تیٚلہِ اوس آسان محلس منٛز اکھ مولوی صٲبا، تٔمِس ٲسۍ ونان اوکھن صٲب۔ ٲسِس نا ونان؟ اوکھن صٲب ٲسِس ونان۔ ییٚلہِ نہٕ گامس منٛز آسہِ ہا کُنہِ گامس منٛز مولوی صٲبا، ریسپیکٹ اوس نا؟ وٕنکٮ۪ن چھُ ییٚتی مجلس منٛزٕے اکھ، زٕ، اقبال صٲب گٔے زٕ، بیٚیہِ ییٚتیُک مٔشیٖد منٛزُک امام صٲب گٔے ترٛےٚ، بہٕ گوس ژور، ییٚتہِ اگر ژھانٛڈ بہٕ دِمہٕ، ییٚتہِ نیرن بیٚیہِ زٕ ژور۔ نیرن نا؟ کۭتیاہ چھِ؟ گوٚو گاش آو، آو نا؟ مگر انہِ گٔٹ گٔے۔ گاش آو، مگر أسۍ چھِ ونان چراغ تلے اندھیرا۔ گاش حض چھُ، مگر انہِ گوٚٹ، مگر انہِ گوٚٹ۔ یوٗتاہ علم کیٛاہ گوٚو؟ تیٖژ گٔے بے حیٲیی عروٗجس پٮ۪ٹھ۔ یہِ کیٛاہ وجہ؟ یہِ کیٛاہ دٔلیٖل؟ یہِ کیٛاہ ریٖزن؟ اتھ کیٛاہ دٔلیٖل چھِ؟ کیٛازِ أسۍ دوٗرے خۄدایس نِش تہِ۔ تہٕ تاجدار علیہ السلام فرماوان، دپان، مالیا، ییٚلہِ بچہِ گژھی کیٛاہ؟ تَلہ وَن سٲری۔ بالغ گژھی بچہِ، أمِس ہا کٔرۍ زِ کیٛاہ؟ ییٚلہِ وۄنۍ کورِ میڈیکل روٚٹ، أمِس چھُ میڈیکل گژھان، گژھان، گژھان فان، حٲصِل کران، کران، گژھان فان۔ أمۍ چھُ ایم کام تہِ مۄکلومُت، أمۍ چھُ ایم فل تہِ مۄکلومُت، أمۍ چھُ ایم ڈی تہِ مۄکلومُت، أمۍ چھُ نہ جانے کۭژاہ ڈگری مۄکلامژٕ۔ مےٚ دوٚپ، میٲنۍ بیٚنی، مےٚ وَن تہٕ یوٚتَتھ تام کۭژاہ وٲنٛس گٔیی ژےٚ خرٕچ؟ دوٚپُن، بہٕ چھَس وٕنکٮ۪ن 32 ؤرِش۔ مےٚ دوٚپُن، وٕنہِ کوٗتاہ کال لگی؟ دوٚپُن، وٕنہِ لگن 4 ؤری۔ مےٚ دوٚپ، 32 تہٕ 4 کۭتیاہ گٔے؟ 36۔ پتہٕ ییٚلہِ یہِ نوکری کرِ، ییٚلہِ پتہٕ یہِ ایڈجسٹ گژھِ، توٚتام چھِ گژھان آسان 40 ؤری۔ ییٚلہِ یہِ 40 ؤری چھِ گٔے، وۄنۍ ییٚلہِ مول ژھانٛڈان أمِس خانٛدر، وۄنۍ چھُ خانٛدر تہِ ژھانٛڈان مدِ مقابلے۔ وۄنۍ چھِنہ 40 ؤرین پٔرمٕژ کیٛاہ؟ تعلیٖم۔ وۄنۍ چھُنہ ژھانٛڈُن مدِ مقابل۔ وۄنۍ چھُ ژھانٛڈان ڈاکٹرٕے گژھٮ۪س توتہِ بنُن، انجینئرٕے گژھٮ۪س توتہِ بنُن، فلاسفرٕے گژھٮ۪س توتہِ بنُن۔ تتھ تہِ لگن ؤری جورا۔ 40 تہٕ 4 کٔژ گٔے؟ 44۔ ییٚلہِ وۄنۍ خانٛدر گوٚو طے، وۄنۍ چھُ سُہ روزان گٔنٛڈتھٕے، تتھ چھُ وۄنۍ ؤری جورا لگان۔ امہِ پتہٕ چھِ گژھان 50 ؤرِش۔ گوٚو یہِ چھُ مۄکلان ایج أتھۍ زندگی منٛزٕے۔ ٹٲٹھۍ نبی علیہ السلامن فرمو، دوٚپنَے، مالیا، أمِس بچس کر تمہِ ساتن خانٛدر، ییٚلہِ یہِ کیٛاہ گژھی؟ بالغ گژھی، چاہے کوٗر چھا، چاہے نیٚچوٗ چھا۔ میانہِ نبی، امہِ خانٛدر کرنہٕ سۭتۍ کیٛاہ کیٛاہ گژھِ؟ دوٚپُن، اگر یژھان چھُکھ بے حیٲیی کم کرٕنۍ، اگر یژھان چھُکھ بہرا روی کم کرٕنۍ، اگر یژھان چھُکھ بہرا روی کما کرُن، ٹاٹھہِ نبی تیٚلہِ کیٛاہ؟ دوٚپُن، وقتس پٮ۪ٹھ کر پننِس اولادس خاندر۔ کر کرُس؟ پرٛٲنۍ ٲسۍ ونان۔ کم ٲسۍ ونان؟ اما کیٛاہ ٲسۍ ونان؟ دپان، أمِسے خریدار آو۔ ما چھُ أمِسے؟ ہے، یہِ کتھ سا چھُ زِوراوُن؟ اتھے خریدار چھُ نیٚبرٕ کنہِ۔ اتھ چھُنہٕ وۄنۍ چھان تہٕ دٔسِل لاگٕنۍ۔ مگر أسۍ کیٛاہ کران؟ اوور ایج گوٚو، جوان گوٚو 25 وُہُر، یہِ گوٚو 30 وُہُر، یہِ گوٚو 35 وُہُر۔ یہِ دَپان، بہٕ کَرٕ ہا خانٛدر، مگر میٲنِس بٔڑِس بٲیِس چھُ وۄنۍ خانٛدر۔ دوٚپمَس، سُہ کٔژ وُہُر؟ دوٚپُن، 40۔ بوٚڑ بوے چھُ کٔژ وُہُر؟ ژٕ کٔژ گوکھ؟ دوٚپُن، بہٕ چھُس 30۔ دوٚپمَس، وۄنۍ کر کرن بٔڑِس، چٲنۍ کر وٲرۍ واتہِ؟ ہاں؟ تاجدار علیہ الصلوۃ والسلام فرماوان، تُہۍ کیٛاہ کٔرِو؟ نکاح۔ مگر کر کٔرِوس؟ ییٚلہِ یہِ بالغ گژھِ۔ کیٛازِ حض میانہِ محبوب علیہ السلام؟ بوز۔ ٹٲٹھۍ نبی علیہ السلامن فرموو بیٚیِس أکِس حدیثس منٛز، دوٚپُن، نکاح کرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ، یِہوٚے نکاح چھُے چانٮ۪ن چشمن کران حفاظت۔ کیٛازِ فرمایے تاجدارن، بچس کٔرِو نکاح بالغ گژھنہٕ؟ چلو، بالغ گژھنہٕ پتہٕ اگر پتہٕ 4 وُہٕرۍ تہِ کرِہس، مگر تیٚلہِ تہِ نکاح۔ پتہٕ تھاوُن زیوراوُن پتھ کُن، پتھ کُن۔ مول نیران حجس، یہِ دِژ معٲفی۔ مول چھُ نیران حجس، آز چھُنہ حجٕکۍ دۄہ۔ کوٗر چھِ گرِ، 35 ؤرِش، 40 ؤرِش، أمِس چھُ نکاح۔ أمِس کیٛاہ سا چھُ گۄڈٕ کرُن؟ کٔمِس؟ یہِ کوٚت چھُ نیران؟ أمِس کیٛاہ چھُ ساروی کھۄتہٕ بوٚڑ حج؟ چھُس نہ حض گۄڈٕ أمِس کورِ کیٛاہ کرُن؟ یا أمِس بچس کیٛاہ کرُن؟ نکاح کرُن۔ کیٛازِ؟ فرمون جناب محمد رسول اللہ، فرمون، فَإِنْ بَلَغَ وَلَمْ يُزَوِّجْهَ، دوٚپنَے، اگر وۄنۍ یہِ بالغ گوٚے، ژےٚ کوٚرتھس نہٕ مالیا خاندر، ژےٚ کوٚرتھس نہٕ نکاح، میانہِ نبی کیٛاہ گژھٮ۪س؟ فرمون، فَأَصَابَ إِثْمًا فَإِنَّمَا إِثْمُهُ عَلَى أَبِيهِ۔ دوٚپنَے، مالیا بوز، اگر یہِ اَمہِ پتہٕ گۄناہ کری، کُس؟ یہِ بچہِ یا یہِ بچی، یہِ کوٗر، اگر بالغ گژھنہٕ پتہٕ کیٛاہ کری؟ گۄناہ کری مالیا، امِچ ذمہٕ دٲری چھے ژےٚ پٮ۪ٹھ عٲید گژھان، امہِ گۄنہُک بار چھُے ژےٚ، ییٚمۍ نہٕ أمِس وقتس پٮ۪ٹھ کیٛاہ کوٚر؟ ہاں، مول وَنہِ بچس، ژٕ کر خاندر، سُہ مانہِ نہٕ کینٛہہ۔ سُہ مٲلۍ وول پننیو۔ ببلیا جانا، یُتھ نہٕ پگاہ میانہِ ذمہٕ کھالکھ، یُتھ نہٕ پگاہ۔ وُنہِ چھُ مکان بناونَے۔ وُنہِ چھُ۔ ہے، پرٛٲنۍ ٲسۍ نہ حض بسان؟ ٲسۍ نا؟ دپان سماج چھُنہٕ اجازت دِوان، دور چھُ بڑٕ خطرناک۔ مےٚ دوٚپ، بنوو کٔمۍ خطرناک؟ یہِ بنوو نہ حض اَسہِ۔ نکاح کٔمۍ درٛوگروو؟ ابن ماجہ کہِ حوالہٕ تاجدار علیہ السلامس کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بہترین نکاح کُس چھُ؟ حضور علیہ السلامو فرموو، یُس سستہٕ یی کرنہٕ۔ کیٛاہ یی کرنہٕ؟ نکاحس منٛز کٔژ خرچہٕ چھِ؟ کٔژ؟ اکھ گوٚو ولیمہ، بیٚیہِ گوٚو مہر۔ یِم دۄنوَے خرچہٕ چھِ گوٚبرٕ مٲلِس، کورِ مٲلِس چھِنہٕ کینٛہہ۔ ما چھِس؟ مہر کٔمِس دیُن؟ نۄش أنِتھ، خاندارِنۍ أنِتھ، ولیمٕچ دعوت کٔمِس چھِ دِنۍ؟ لڑکس، نہ کہِ کورِ۔ گوٚو یِمے دۄنوَے خرچہٕ کٔمِس چھِ؟ وۄنۍ ژےٚ کورِ مالیا پریشٲنی چھے تہٕ کمِچ؟ دپ سماجن کوٚرنکھ ژٕ خراب، سماجن تھوونکھ نہٕ ژٕ کُنہِ لایق، مان مٲنی تھوونکھ نہٕ ژٕ کُنہِ لایق۔ مہ وٕچھ أکِس بیٚیِس کُن، کانٛہہ کڑی لیٚکہٕ تہِ۔ دوٚپُن، کٔڑِن، مگر بہٕ کرٕ نہٕ پنُن پان خراب۔ بابا وہراو تیُتُے وۄتھرُن، ییٖژاہ مےٚ زیٖٹھ ژادر۔ ضروٗری چھا؟ میانہِ ماجہِ تہِ کوٚر خاندر میٲنِس مٲلِس سۭتۍ، مگر امہِ آیہِ نہٕ کینٛہہ، ییٚمہِ آیہِ أزیُک خاندر۔ تِمن تہِ چھِ ونان، یِم گٔے پانہٕ ؤنۍ بٲژ زٕ۔ تِمن ووٚن نہٕ وُنیُک تام کٲنٛسہِ، نسا ہے اکبر صٲب، یہِ چھَنہٕ چٲنۍ خاندارِنۍ کینٛہہ۔ تٔمِس تہِ آو وننہٕ، یہِ چھِ چٲنی خاندارِنۍ۔ کیٛازِ تٔمۍ چھُ مہر ادا، تٔمۍ چھُ ایجاب و قبول، تٔمۍ چھُ قبول کٔرمٕژ۔ پتہٕ وازوان اوس نہٕ أزکہِ آیہِ، تیٚلہِ تہِ ووٚنُکھ تِمن، یِم گٔے بٲژ۔ ژٕ چھُکھ 7-7 کوینٹل ماز ماران، تیٚلہِ تہِ وَننے ژےٚ یہِ چھِ چٲنی، ژےٚ تہِ وَننے یہِ چھُ مہرازے، ہُمِس تہِ آو وَننہٕ یہِ چھُ مہراز۔ اگر پھٮ۪رن لٲگِتھ تہِ گژھِ، ییٚمہِ دۄہ تٔمِس خانٛدر چھُ، تٔمِس کیٛاہ وَنہٕ؟ تیٚلہِ تہِ وَننَس مہراز، وۄنۍ وَننَس یُتُے یوت پھٮ۪رن لٲگِتھ اوس آمُت، مگر ناو دِنَس تیٚلہِ تہِ کیٛاہ؟ یہِ زَن لاگہِ کرورُک سوٗٹ تہِ، تیٚلہِ تہِ پیٚیَس ناو کیٛاہ؟ کِنہٕ بیٚیہِ کیٛاہ چھُس ناو؟ وۄنۍ چھُ ژےٚ تام، ژٕ کَمہِ آیہِ گژھکھ؟ ژٕ گژھکھا تَمی آیہِ، ییٚمہِ آیہِ فرمووُے جناب محمد؟ تو وقت کیو میانیو عزیزو، میانیو جوانو، مٲلِس کٔژ حق چھِ وۄنۍ پننِس اولادس پٮ۪ٹھ؟ گۄڈٕنیُک حق کیٛاہ چھُس؟ رُت ناو۔ دوٚیِم کیٛاہ چھُس؟ ادب، ادب۔ دوٚیِم کیٛاہ چھُس؟ ترٛیٚیِم کیٛاہ چھُس؟ مالیا ییٚلہِ نیٚچوٗ یا کوٗر کیٛاہ گژھِ؟ بالغ گژھِ۔ اگر یِم بالغ گٔیہِ تہٕ یِمن کیٛاہ کر؟ نکاح۔ اگر نہٕ وۄنۍ نکاح کرہتھ، اگر نہٕ وۄنۍ یِہُنٛد پرٛژھٕ گان ژےٚ تُلُتھ، اگر وۄنۍ یِم گۄنہن منٛز مبتلا گٔیہِ، امیُک ذمہٕ دار کُس؟ کیٛازِ تاجدار علیہ السلام فرماوان، "کلکم راع و کلکم مسئول عن رعیتہ۔" دوٚپنَے ہتا ہر کانٛہہ چھُ ذمہٕ دار، ہر کٲنٛسہِ ذمہٕ دارس گژھِ وۄنۍ قیامت کہِ دۄہ سوال۔ رب چھُے فرماوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے ایمان انن والیو، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال از نارِ جہنم نِش۔ مالیا ژےٚ چھے ذمہٕ دٲری دِژمٕژ جناب محمد رسول اللہ۔ فرمونَے تاجدارن صلی اللہ علیہ وسلم، فرمونَے، مروا اولادکم بالصلاة وهم ابناء سبع سنین۔ مالیا بوز تاجدار سٕنٛز از تعلیٖم۔ دوٚپنَے، بچہِ ییٚلہِ 7 وُہُر گژھِ، اَمہِ ساتہٕ دیٖزِ نٮ۪مازِ ہٕنٛز تربیت۔ کیٛاہ دیٖزٮ۪س؟ کٔژِ وٕہٕرۍ پٮ۪ٹھ؟ موجی ییٚلہِ کوٗر 7 ؤرِش گژھِ، اَمہِ ساتہٕ دیٖزِ نٮ۪مازِ ہٕنٛز تربیت۔ اَمہِ ساتہٕ ہیٚچھنٲیزِ نٮ۪ماز کِتھ پٲٹھۍ چھِ پَرٕنۍ، وضوٗ کِتھ پٲٹھۍ چھُ کَرُن، قرآن کِتھ پٲٹھۍ چھُ پَرُن، تِلاوت کِتھ پٲٹھۍ چھِ کَرٕنۍ۔ مگر مالو، مےٚ وَن تہٕ یہِ ذِمہٕ دٲری کٔمِس کٔر تاجدارن حوالہٕ؟ مٲلِس۔ دوٚپنَے، بچہِ گوٚوُے کٔژ وُہُر؟ أمِس کیٛاہ دیٖزِ؟ نٮ۪مازِ ہٕنٛز تعلیٖم، حُکُم دیٖزٮ۪س۔ فرمونَے، وَاضْرِبُوهُمْ عَلَيْهَا وَهُمْ أَبْنَاءُ عَشْرٍ۔ اے وقتٕکۍ مالہِ بوز، دوٚپنَے، ییٚلہِ یِہوٚے بچہِ ژےٚ 10 وُہُر گوٚوُے، اگر نہٕ وۄنۍ نٮ۪ماز پَری، ژٔنٛڈا لٲجزٮ۪س، مگر نٮ۪ماز پرنٲیزٮ۪ن۔ ژٔنٛڈا لٲجزٮ۪س، مگر اگر نہٕ نٮ۪مازِ نیری کینٛہہ۔ وَفَرِّقُوا بَيْنَهُمْ فِي الْمَضَاجِعِ۔ دوٚپنَے مالیا، ییٚلہِ یِم 10 وٕہٕرۍ گژھنَے، یِمن نا ترٛٲیزِن وۄنۍ یِکوَٹہٕ بستر کینٛہہ، یِمن بارنٮ۪ن نا کٔرزِ وۄنۍ بستر تہِ الگ الگ۔ کیٛازِ؟ نفسٕے چھُ اِنسانس آمادٕ کران کمن پٮ۪ٹھ؟ گۄناہن پٮ۪ٹھ۔ إِنَّ النَّفْسَ لَأَمَّارَةٌ بِالسُّوءِ۔ گوٚو یوسف علیہ السلامن ہوو تقویٰ، أمۍ کوٚر پنُن نفس کیٛاہ؟ تَلہٕ وَن، کنٹرول۔ ییٚلہِ نفس کنٹرول گوٚو، ربن دوٚپنس، وۄنۍ بناوتھ تمی مُلکُک بادشاہ، ییٚتہِ ژٕ غلام چہِ حیثیت کٕننہٕ آکھ۔ بنووُن تمی مُلکُک کیٛاہ؟ بادشاہ، حُکمران۔ مگر کتھ بُنیادس پٮ۪ٹھ؟ خوفی۔ اوے چھُ رب ذوالجلال ژےٚ ونان قرآنِ کریٖمس اندر، یا ایھا الانسان، اے انسان، ما غرک بربک الکریم، تلہ مےٚ ون، ژےٚ کُس چھُے میانہِ دربار نِش ڈالان؟ کُس چھُے ونان؟ رب چھُے فرماوان، مےٚ ون تہٕ ژےٚ کُس چھُے میانہِ وتہِ نِش؟ کُس چھُے؟ نفس۔ کُس چھُے؟ تاجدار علیہ السلام فرماوان، دپان، یِتھ پٲٹھۍ خوٗن چھُ انسان سٕنٛدٮ۪ن رگن منٛز کیٛاہ کران؟ گردش، دورٕ دورٕ۔ اہن میانہِ محبوب علیہ السلام دوٚپُن، یِتھے پٲٹھۍ چھُ انسان سٕنٛدٮ۪ن رگن منٛز شیطان کران گردش۔ وۄنۍ اگر ژےٚ کامیاب چھُے گژھُن، تیٚلہِ کر ژٕ رۄخ جناب محمد رسول اللہ۔ علامہ اقبال چھُ ونان، اگر کرنی ہے جہانگیری محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ أتۍ ووٚن امام احمد رضا خان فضل بریلوی علیہ الرحمان، کون دیتا ہے دینے کو منہ چاہیے، کون دیتا ہے دینے کو منہ چاہیے، دینے والا ہے سچا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، اپنے مولا کا پیارا ہمارا نبی۔ ملک کونین میں، ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی، تاجداروں کا آقا ہمارا، تاجداروں کا آقا ہمارا نبی۔ میانیو جوانو، میانیو عزیزو، اگر ژےٚ دُنیاہس منٛز چھُے کامیاب گژھُن، اگر ژےٚ دُنیاہس منٛز چھُے کٲنٛسہِ ہُنٛد دروازٕ رٹُن، علامہ اقبال تہِ چھُے ونان، تیٚلہِ رٹ دروازٕ جناب محمد۔ کیازِ یہی وہ در ہے جہاں بلال آیا، مؤذن بن کے نکل گیا۔ یہی وہ در ہے جہاں صدیق اکبر ابو بکر آیا اور صدیق بن کے نکل گیا، جہاں عمر آیا خطاب بن کے نکل گیا، جہاں عثمان آیا غنی بن کے نکل گیا، جہاں علی آیا شیر جبار بن کے نکل گیا، جہاں صحابی آئے جنتی بن کے نکل گئے۔ یہی وہ در ہے، یہی وہ در ہے۔ دُنیاہس منٛز رٹُن دربار جناب محمد، یِہوٚے ہایی ژےٚ سیٚز وتھ، یِہوٚے ہایی ژےٚ۔ مگر اسہِ ووٚنُے یوت، کوٚر نہٕ۔ اسہِ بوٗلُے یوت، مگر اپنوو نہٕ۔ تَلہٕ سا اپناو، تَلہٕ سا کر از پننِس وجوٗدس پٮ۪ٹھ یہِ اپلاے۔ یہِ ترٛاو پننٮ۪ن دِلن اندر محبت جناب محمد۔ شمہٕچ قدر پونپُر زانی، مٔچھ کیٛاہ زانی پونپرٕنۍ۔ چھا سا پتہ؟ لالٕچ قدر ڈُنگل زانی، پوٚش کیٛاہ زانی سوٚتھِ پیٚٹھۍ وتھ۔ پوٚش ونان چاروٲیِس۔ لالٕچ قدر زانہِ سُے یُس یہِ ڈُنٛگہٕ دِوان، یُس یہِ ڈُنٛگُل یہِ لال کھالان۔ مٔچھ کیٛاہ زانہِ پونپرٕنۍ؟ امہِ پونپرٕچ شمعٕچ یہِ گتھ زانہِ کُس؟ پونپُر۔ ییٚلہِ یہِ اتھ گتھ کران، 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 کران چھُنا، یہِ چھُ پتہٕ اینڈس پٮ۪ٹھ لاسٹس ترٛاوان پننُے پان أتھۍ شمعس پٮ۪ٹھ، پتہٕ چھُ پننُے پان ختم کران۔ کیٛاہ چھُ کران؟ عاشق سُے گوٚو یُس عشقہٕ نار دزے، سۄن زن پرٛزلے پننُے پان۔ عشقُن دوٗد یس وٲنِج سنے، ہتا سُے ادٕ واتی لامکان۔ وۄنۍ ونان پروانہٕ بٔنِتھ گژھٕ بہٕ کرے سرورا، پروانہٕ بٔنِتھ گژھٕ بہٕ کرے سرورا، وۄتھ حض بہٕ چانہِ مایہِ گرے سرورا، وۄتھ حض بہٕ چانہِ مایہِ گرے سرور۔ چھُم کمر خم از گۄناہ، بہٕ کس ونے، ژےٚ سوا کُس دلدارے سرورا، ژےٚ سوا کُس دلدارے سرور۔ پروانہٕ بٔنِتھ گژھٕ بہٕ کرے۔ تو میانیو عزیزو، میانیو بزرگو، میانیو دوستو تہٕ رفیقو، وۄنۍ کٔمۍ سٕنٛز کرو عبادت؟ ذاتِ پاکِ حضرتِ۔ رب چھُے دپان، ژےٚ ڈالان چھُے میانہِ وتہِ نِش، اما یہِ کُس چھُ؟ یہِ کُس چھُ یُس ژےٚ ڈالان چھُ؟ سُہ چھُے کُس؟ یہِ نفس کمہِ سۭتۍ گژھِ کنٹرول؟ دۄیو چیٖزو سۭتۍ۔ کٔژو؟ ٹاٹھہِ نبی کمہِ سۭتۍ؟ دوٚپُن، اکھ گژھِ نکاح کرنہٕ سۭتۍ، بیٚیہِ گژھِ فاقگی سۭتۍ۔ بلکہِ زیادٕ ہنا گژھِ کمہِ سۭتۍ؟ فاقگی سۭتۍ۔ یوٗتاہ ژٕ فاقگی کرکھ، تیوٗت گژھِ نفس کنٹرول۔ یوٗت ژٕ کھٮ۪کھ، تیوٗت گژھِ نفس یَلہٕ، یہِ گژھِ غٲلب، ژٕ گژھکھ گۄنہن منٛز مُبتلا، بے حیٲیی منٛز اللہ تعالیٰ بچٲیِن مُبتلا۔ گوٚو، أسۍ چھِ یژھان کہِ أسۍ گژھو نہٕ گۄنہن منٛز مُبتلا گژھٕنۍ۔ رب چھُے دپان، یا ایھا الانسان، اے انسان، مےٚ وَن، کُس چھُے ڈالان میانہِ وتہِ نِش؟ الذی خلقک فسواک فعدلک۔ دوٚپنَے، چون خدا چھُ سُے، ییٚمۍ ژٕ پٲدٕ۔ تحریک صوت الاولیاء چھُ تۄہہِ تام اکھ لۄکُٹ مۄکُٹ لٹریچر واتناوان۔ أسۍ چھِ پنٕنۍ پونٛسہٕ خرٕچ کران دُنیہکٮ۪ن معاملاتن منٛز۔ مےٚ دوٚپ گۄڈَے، ہر کانٛہہ چھُ ذِمہٕ دار، ہر کٲنٛسہِ ذِمہٕ دارس گژھِ قیامت کہِ دۄہ سوال۔ بچس دِ پنٕنۍ کِتاب، کیٛازِ ژٕ چھَس مول۔ ییٚلہِ ژٕ دِیہَس پننہِ بچی، ییٚلہِ ژٕ کِتاب دِکھ، بس گوٚبری رَٹہِ مےٚ أنۍ مےٚ کِتاب، گوٚبرا رَٹہِ مےٚ أنۍ مےٚ کِتاب، یہِ کر مطالعہ۔ ییٚلہِ یہِ بچہِ دیٖندار بنہِ، امیُک ثواب واتہِ ضروٗر أمِس مٲلِس مرنہٕ پتہٕ تہِ، انشاءاللہ، مرنہٕ پتہٕ تہِ۔ یَتھ چھُ ناو نماز کے احکام۔ یَتھ منٛز چھُ گۄڈٕنیُکُے وضو کا طریقہ۔ یہِ گژھِ نہٕ پتہ آسٕنۍ سٲنِس بچس، أمِس لۄکٹِس بچس۔ وضو اور ساینس، ساینس کیٛاہ چھُ ونان وضو کرنس متعلق؟ ریسرچ کوٚر ساینس دانو، دوٚپُکھ، یُس پانٛژن ٹایمن وضو بنایہِ، تٔمِس کرِ نہٕ کینسرٕچ بٮ۪مٲرۍ اٹیک کینٛہہ۔ تَلہٕ کر وضو، تَلہٕ روز باوضو، روز ذِکرِ منٛز، اللہ تعالیٰ سٕنٛدِس یادس منٛز۔ غسلُک طریٖقہٕ، اذان کِتھ پٲٹھۍ دِمو، کم تلفظ کرو استعمال اذانہِ منٛز، کوتاہ زیٹھراوو اذان، یہِ سورُے بیان۔ نماز کا طریقہ، مسافر کی نماز، سفر کتہِ پٮ۪ٹھ چھُ شروع گژھان، کۭتیاہ کلومیٹر چھِ اَسہِ کڑٕنۍ، أسۍ گٔے مسافر۔ پتہٕ کِتھ پٲٹھۍ چھِ اَسہِ نماز پرٕنۍ؟ اَسہِ چھا ژور پرنہِ برابر کِنہٕ اَسہِ چھِ زٕے پرنہِ؟ اَسہِ چھا وِتٕر پرٕنۍ کِنہٕ نہ چھِ پرٕنۍ؟ یہِ سورُے چھُ یَتھ منٛز بیان انشاءاللہ۔ نماز جنازہ کا طریقہ، فیضان جمعہ، نماز عید کا طریقہ، بیٚیہِ چھِ یَتھ منٛز فاتحہ کا طریقہ۔ یہِ سٲرٕے کِتاب چھِ یَتھ منٛز اَسہِ، یۄس اَسہِ ہدایتُک ذٔریعہٕ بنہِ انشاءاللہ سانٮ۪ن بچن، بچین انشاءاللہ امِچ زانکٲری لگہِ۔ ییٚمِس ماجہِ نہٕ پتہ آسہِ، تٔمۍ سٕنٛز بچی پرِ یہِ کِتاب، سۄ ونہِ پننہِ ماجہِ موجی، غسل چھُ ییٚمہِ آیہِ کرُن۔ سرٛان گوٚو اکھ، غسل گوٚو، غسل چھُ ییٚمہِ طریٖقہٕ کرُن۔ ییٚلہِ پننہِ ماجہِ ونہِ، خبردار گژھِ نہٕ۔ صدائے اولیاء چھِ کِتاب، اولیاء کاملینن ہٕنٛدۍ تمام ختمات المعظمات چھِ یتھ کِتابہِ اندر۔ بیٚیہِ چھِ تِمن ولی کاملینن ہٕنٛز منقبت تہِ یتھ کِتابہِ اندر۔ یہِ تہِ تھٲیزیو پننٮ۪ن گرن اندر۔ کامیاب موج، کۄس موج چھِ کامیاب؟ تلہ پر یہِ کِتاب، دِ پننہِ ماجہِ، پننہِ بیٚنہِ، پننہِ کورِ۔ از چھُ پڑھا لکھا دور، از نہ چھنہٕ سانہِ بیٚنہِ ان پڑھ، نہ، تِمو چھُ پوٚرمُت، تِمو چھُ پوٚرمُت۔ یہِ کِتاب دِ تِمن انشاءاللہ۔ ژٕ وٕچھ، یہِ کِتاب دِیا تِمن فٲیدٕ کِنہٕ نہ۔ ییٚلہِ موج حیادار بنہِ، کوٗر بنہِ پانے۔ ییٚلہِ نہٕ ماجہِ پَیی ٲس، پننٮ۪ن بچن دِیِو یہِ کِتاب، یہِ واتہِ تحریک صوت الاولیاءُک پروڈکٹ تۄہہِ تام۔ اگر اتھ کانٛہہ رۄپے پرافٹ چھُ آسان، منافع چھُ آسان، نفع چھُ آسان، اتھ کانٛہہ رۄپے، سۄ چھِ مرکزی ادارے صوت الاولیاء کِچ لائبریری گژھان۔ ییٚتہِ یہِ لۄکُٹ مۄکُٹ لٹریچر، بیٚیہِ امہِ مزید تہِ واریاہ کِتابہٕ اگر تۄہہِ اننہِ آسن، تُہۍ دِیِو کُنہِ ساتہٕ نظر تحریک صوت الاولیاء چہِ لائبریری، کۭژاہ بٔڑ لائبریری چھِ تحریک صوت الاولیاء وٕنکٮ۪ن کٔرمٕژ قٲیِم۔ انشاءاللہ تتہِ میلہِ تۄہہِ ڈسکاؤنٹ تہِ اگر تۄہہِ کِتاب اننہِ آسن۔ اللہ تعالیٰ کرِ تُہُنٛد خانہ آباد۔ رب چھِ فرماوان، الذی خلقک فسواک فعدلک۔ دوٚپنَے، بہٕ چھُسے چون خدا، ییٚمۍ ژٕ پٲدٕ کوٚرُکھ، ییٚمۍ ژٕ تخلیٖق، اما کیُتھ کوٚرنکھ تخلیٖق؟ فی ای صورۃ ما شاء رکبک۔ دوٚپنَے، رب چھُے فرماوان، مےٚ بنوومکھ تیُتھ میانہِ جوانا، ییٚمہِ آیہِ ژٕ سجکھ۔ تہِ کیٛاہ گوٚو؟ أچھ تھٲومَے تٔتی، ییٚتٮ۪تھ یہِ أچھ۔ اگر یہِ أچھ ڈٮ۪کس پٮ۪ٹھ آسہِ ہے، سجا؟ رب دپان، کۭتیاہ بنٲے مےٚ تِم، یِمن نہٕ یہِ أچھی دِژٕم۔ چھِنہ تِم تہِ کائنات؟ کۭتیاہ چھِ تِم، یِمن نہٕ یہِ نسٕے چھِ؟ کۭتیاہ چھِ تِم، یِمن نہٕ یِم کنٕے چھِ؟ کۭتیاہ چھِ تِم، یِمن اولاد زاے، مگر بوٗلِتھ نہٕ ہٮ۪کن کینٛہہ؟ مگر میانہِ بایہِ، میانہِ جوانہٕ، ژٕ تہٕ بہٕ بنٲیِن نہٕ تمہِ آیہِ، ژٕ تہٕ بہٕ بنٲیِن خوٗبصوٗرت۔ رب فرماوان، والتین والزیتون وطور سینین وہذا البلد الامین۔ دوٚپنَے، لقد خلقنا الانسان فی احسن۔ ژورن چیٖزن ہُنٛد قسم ہاوان پروردگار، دپان، تیُتھ خوٗبصوٗرت بنووُم نہٕ کانٛہہ، یُتھ خوٗبصوٗرت بنووُم بنی آدم، انسان۔ اللہ۔ تو وقت کیو میانیو عزیز ساتھیو، میانیو بزرگو، میانیو دوستو تہٕ رفیقو، اللہ رب العزت چھُ فرماوان کہِ تُہۍ کٔرِو مےٚ یاد، بہٕ کرو تُہۍ یاد۔ تحریک صوت الاولیاءُک چھُ یِہوٚے پیغام۔ تحریک صوت الاولیاء چھُ تۄہہِ یِہوٚے دعوت دِوان۔ توے چھُ ونان تۄہہِ تحریک صوت الاولیاء جُڑِو اور گٔژھِو وابستہٕ تحریکس سۭتۍ، اتھ صوت الاولیاء سۭتۍ، ؤلین ہٕنٛزِ آوازِ سۭتۍ جُڑٲیِو پنٕنۍ آواز، پنٕنۍ بچہِ کٔرِوُکھ تیار، یوٗنٹ کٔرِو قٲیِم پننٮ۪ن علاقن اندر۔ یوٗنٹ چھُنہٕ کانٛہہ تیُتھ کانٛہہ وبال کینٛہہ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، تیُتھ کانٛہہ جِن چھُنہٕ یہِ کینٛہہ یُس انسانس کھٮ۪تھٕے نی۔ نہ، یوٗنٹ چھُ صرف وابستہٕ روزُن۔ میٖٹِنٛگ آسہِ، تَمہِ ساتہٕ چھُ حٲضِر سپدُن، یا کانٛہہ دیٖنی کٲم آسہِ، تَمہِ ساتہٕ آسن یِم شانہ بہ شانہ سۭتۍ۔ بہٕ تھاوٕ اُمید، انشاء اللہ المستعان، تُہۍ جُڑِو اَتھ صوت الاولیاء سۭتۍ، اَتھ صوت الاولیاء کِس اَتھ مِشنَس سۭتۍ، انشاء اللہ، تاکہِ سٲنۍ بچہِ بنن دیندار اولاد، صالح اولاد، متقی اولاد، پرہیزگار اولاد۔ دِیِو ساتھ محترم اقبال صٲبس، دِیِو ساتھ محترم بلال صٲبس، دِیِو باقین یِمن ذمہٕ دارن ساتھ انشاءاللہ، تاکہِ أسۍ تہِ بنو نیکوکار تہٕ صالح۔ مسجد چھو بڑٕ لولہٕ والیو بنٲومٕژ، بڑٕ اصل، جان، نفیس، مگر یتھ چھُ شوٗب تیٚلی ییٚلہِ أسۍ کیٛاہ پروس؟ ییٚلہِ نماز پروس۔ باغس دوا چھکنس منٛز چھِنہٕ أسۍ تٲخیٖر کران۔ أسۍ چھِ ژۄنٛجہِ کٔڑۍ کٔڑۍ ژھٕنان پننٮ۪ن بچن، "دو، فلٲنی مۄکلو دوا کٔرِتھ، ژٕ کیٛازِ چھُکھ؟ دیٖزِ معٲفی۔ ہاں؟ فلٲنی مۄکلو۔" مگر أسۍ چھِنہٕ ونان أمِس بچس، "دو، راتھ ہے بچہٕ اوس راتھ، ژٕ وٕچھ تٔمِس کُن، سُہ نہ اوس روزُن، سُہ نہ زانہِ ہا نہٕ نماز پرٕنۍ، مگر آز چھُ مٔشیٖد منٛزٕے آسان، تلہ ژٕ تہِ پرتہٕ نماز گُزار۔ وَلہٕ مےٚ نہ چھُنہٕ چون ضوٚرَتھ، ژٕ کر باغس تہٕ کر تہٕ ہُہ باغس کر، ژٕ پر تہٕ کیٛاہ؟" اللہ تعالیٰ چھُ فرماوان، "یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔" اے ایمان انن والہِ، یُتھ نہٕ یہِ مال کری ہلاک، یُتھ نہٕ یہِ مال کری، بیٚیہِ یُتھ نہٕ یہِ اولاد کری ہلاک، عن ذکر اللہ، کٕہٕنٛزِ ذِکرِ نِش۔ ومن یفعل ذلک فاولئک هم الخاسرون۔ یِم وۄنۍ مالن ہلاک کٔرۍ، سُہ گوٚو ہلاک یِتھَے پٲٹھۍ۔ مثال، اذان گٔے، أسۍ چھِ باغس منٛز کران پمپ اَتھ کُلِس، ہتا نماز چھےٚ نا پرٕنۍ؟ نہ، ییٖتِس کالس مۄکلاو بہٕ کُلۍ 10۔ یہِ چھا صحیح؟ گوٚو نماز چھِ أسۍ تھاوان بلایہِ، رۄب چھُنہ یہِ وٕچھان۔ مگر اگر ژٕ أتی بنٛد کَرٮ۪کھ، أتی کَرٮ۪کھ ژےٚ یہِ بنٛد، أتی ترٛایہِ یتھ جایہِ نماز، أتی پرِ یتھ نماز۔ خۄداے چھُ دپان، وٕچھ سا ہے، اکھ چھُ کران باغس دوا تہِ۔ وٕچھ، یام أمِس کنن گٔے کیٛاہ؟ اذان، أمۍ ترٛوو یہِ دوا، یہِ کوٚت ووٚتھ؟ نمازِ۔ رۄب کرِ اتھ باغس پانے برکت۔ تتھ چھنہٕ پتہٕ دوا چھکنٕچ ضرورت۔ تتھ چھُ پتہٕ محافظ کُس؟ مگر ییٚلہِ نہٕ اَسہِ تس خۄدایس پٮ۪ٹھ بھروسے روٗد، یقیٖنٕے روٗد، ایٖمانٕے روٗد تمہِ آیہِ، رۄب چھُ تمے آیہِ پتہٕ ہیٚرِ سوزان۔ ییٚمہِ دۄہ روٗد ضروٗرت، تمہِ دۄہ نہٕ پٮ۪ونٕے۔ ییٚمہِ دۄہ نہٕ ضروٗرت، یہِ کیٛاہ؟ یہِ چھُ اکھ چیٖز، یہِ چھُنہٕ کھالُن قصوٗر کٔمِس؟ یہِ چھُ قصوٗر کمن؟ آدم علیہ السلام جنتس منٛز ییٚلہِ ترٛاونہٕ آو، تٔمۍ ووٚن نہٕ خۄدایس، "خۄدایا، ژےٚ کیٛازِ کوٚرتھس بہٕ جنتہٕ منٛز نٮ۪بر؟" نہ، تٔمۍ دِژ کرٛٮ۪کھ، "ربنا ظلمنا انفسنا وان لم تغفر لنا۔" یعنی میانہِ رۄبہٕ، ژٕ چھُکھ نہٕ کٲنٛسہِ ظُلُم کران، بلکہِ مےٚ کوٚر پٲنۍ پانس پٮ۪ٹھ پانے۔ وَإِن لَمْ تَغْفِرْ لَنَا، وۄنۍ اگر نہٕ ژٕ کیٛاہ کرکھ؟ مغفرت۔ وَتَرْحَمْنَا، بیٚیہِ اگر نہٕ ژٕ کیٛاہ کرکھ؟ رحم۔ لَنَکُونَنَّ مِنَ الْخَاسِرِينَ، تیٚلہِ چھِ أسۍ بڑیو۔ تٔمۍ کٔر پننِسٕے پانس۔ اس لیے اسہِ تہِ پزِ نہٕ گِلہٕ شِکوٕ کرُن کس؟ اسہِ پزِ گِلہٕ شِکوٕ کرُن پانا۔ اسہِ کیٛاہ کوٚر تٔمِس رۄب سٕنٛدِ خٲطرٕ؟ اسہِ کیٛاہ کوٚر تٔمِس تاجدار سٕنٛدِ خٲطرٕ؟ اگر أسۍ وقتس پٮ۪ٹھ وۄتھہاو، وقتس پٮ۪ٹھ نماز پرہاو، وقتس پٮ۪ٹھ مالس زکوٰۃ دِمہاو، اسہِ نہ بہ یی ہا نہٕ یہِ۔ اس لیے کروا انشاءاللہ رب سٕنٛدٮ۪ن کلامن پٮ۪ٹھ کرو انشاءاللہ عمل۔ تِم تتھ قرآن مجیدس پٮ۪ٹھ پکو یُس قرآن مجید نٲزِل کوٚر پروردگارن جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔